ییٚمۍ تہِ کٲنٛسہِ صاحبِ اقتدار اقتدار حٲصِل کرنہٕ پتہٕ یا کٲنٛسہِ ذِمہٕ دار شخصن ییٚمہِ ساتہٕ أمِس ذِمہٕ دٲری دِنہٕ آیہِ، تو پتہٕ گوٚو نہٕ یہِ ذِمہٕ دٲری پوٗرٕ کرنس اندر کامیاب، فرمووُکھ، الا حرم اللہ علیہ الجنۃ۔ أمِس پٮ۪ٹھ کوٚر مطلقاً اللہ تعالیٰ ہن جنتس گژھُن حرام۔ اور یِہوٚے طریٖقہٕ تہٕ سلیٖقہٕ اخذ کرنہٕ پتہٕ چھِ أسۍ وٕچھان یِم عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلمن پٮ۪ٹھ صاحبِ اقتدار، صاحبِ ذِمہٕ دار شخص آیہِ۔ تِمو لوگ عظمت وٲلِس پیغمبر سٕنٛدِس اتھ فرماونس عملی جامہٕ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا، حبيبنا، نبينا، مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد: أستعيذ بالله السميع العليم من الشيطان الرجيم. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وعن أبي التياح قال: سمعت أنس بن مالك رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: يسروا ولا تعسروا، وسكنوا ولا تنفروا۔ وفي رواية: وبشروا ولا تنفروا، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. قوموں کی حیات ان کے تخیل پہ ہے موقوف۔ قوموں کی حیات ان کے تخیل پہ ہے موقوف۔ یہی ذوق سکھاتا ہے، یہی ذوق سکھاتا ہے ادب مرگ چمن کو، ادب مرگ چمن کو۔ خوار جہاں میں کبھی ہو نہیں سکتی وہ قوم، خوار جہاں میں کبھی ہو نہیں سکتی وہ قوم، عشق ہو جس کا جسور، عشق ہو جس کا جسور، فقر ہو جس کا غیور۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ سٕنٛدِ درود و سلام بے شمار تہٕ لا تعداد، بالعموم امت مسلمہ اور بالخصوص سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ، ٲسِن آخری وتہٕ ہاو کِس آخری رہنما، یِم آخری رہبر، آخری امام، آخری لیڈر چھِ۔ اور یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور ابتدا سے اندر چھِ بدست دعا زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دنیا والآخرہ خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھیو، میانیو عزیزو، اسلام چھُ اکھ سُہ دیٖن یُس عدل انصافس اور انسانیت کہِ بھلٲیی خٲطرٕ وجوٗدس اندر چھُ آمُت۔ اور بحیثیت مسلمان اگر أسۍ وٕچھو، اسہِ پٮ۪ٹھ چھِ یہِ ذمہٕ دٲری عائد سپدان زِ أکِس بٔڑِس پیمانس پٮ۪ٹھ گژھو أسۍ عدل انصافت سۭتۍ سۭتۍ انسانیتٕکۍ خدمت گار آسٕنۍ۔ خواہ یہِ ذمہٕ دٲری أسۍ انفرٲدی طور انجام دِمو یا اجتماعی طور، ظٲہِر گژھِ بس یی گژھُن کہِ یۄس تہِ أسۍ کٲم کرو، سۄ کرو انصاف کِس بُنیادس پٮ۪ٹھ، اور بیٚیہِ گژھِ سۄ کٲم آسٕنۍ انسانیت خٲطرٕ بلٲے۔ اور میانیو ٹاٹھیو تہٕ میانیو عزیزو، اگر أسۍ وٕچھو، اجتمٲعی طور چھِ اتھ اندر تِم شخصیات مُراد، تِم انسان مُراد، یِمن وقتی طور کانٛہہ ذمہٕ دٲری آیہِ دِنہٕ، یِم وقتی طور ذمہٕ دار آیہِ بناونہٕ، یِم وقتی طور اقتدار کِس منصبس پٮ۪ٹھ آیہِ فائز کرنہٕ۔ اگر أسۍ وٕچھو، اجتمٲعی طور چھِ تِمنٕے کُن یہِ اشارٕ۔ اور ہرگز گژھِ نہٕ یہِ غلط فہمی گژھٕنۍ زِ یِم لوٗکھ صاحبِ اقتدار چھِ، تِمن ما گژھِ یہِ غلط فہمی زِ اقتدار چھُ کُنہِ عیٲشی ہُنٛد ناو۔ نہ، بلکہِ اقتدار چھُ اکہِ ذمہٕ دٲری ہُنٛد ناو۔ یِتھ کٔنۍ قرآنِ مجیدن بیان کوٚر، إن الله يأمركم أن تؤدوا الأمانات إلى أهلها۔ یعنی ذمہٕ دٲری، امانت، یہِ کٔرِو تِمن حوالہٕ یِم اتھ ذمہٕ دٲری، اتھ امانتس سۭتۍ انصاف کرن۔ امی میانیو ٹاٹھیو تہٕ میانیو عزیزو، اللہ تعالیٰ چھُ یِمن صاحبِ اقتدار لوٗکن کُن مخاطب، إن الله يأمر بالعدل والإحسان۔ تۄہہِ پٮ۪ٹھ چھُ لازمِ ملزوم، تُہۍ ٲسِو عدل انصافس کٲم ہٮ۪وان۔ أکِس انسانس کٔرۍزیو تس سُنٛد حق ادا، یہِ گوٚو عدل انصاف۔ اور والاحسان، پننِس رعایس سۭتۍ، عوام الناسس سۭتۍ، یِم تُہنٛدِس زیرِ اقتدارس اندر یِوان چھِ، یِمن سۭتۍ کٔرۍزیو رُت معاملہٕ اور انتہٲئی ییٖزیو یِمن سۭتۍ اخلٲقی طور پیش، نرمی سان پیش۔ یہِ چھُ یتھ آیاتِ مبارکس اندر رۄبِ کائنات بیان کران۔ اور تِم وتہٕ کٔرۍزیو ہموار یِم لوٗکن ہٕنٛدِ خٲطرٕ آسان بنن۔ کیازِ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یسروا ولا تعسروا، ہرگز کٔرۍزیو نہٕ سۄ کٲم یتھ کامہِ اندر سختی آسہِ، یا ییٚمہِ کامہِ سۭتۍ لوٗکن، عوام الناسس سختی واتہِ۔ تہٕ تِم گژھن مشکلاتن اندر مبتلا۔ ادٕ یسروا، تِم وتہٕ کٔرزیو ہموار، تِم وتہٕ کٔرزیو ہموار، یِم لوٗکن ہٕنٛدِ خٲطرٕ، عوام الناسس خٲطرٕ کیٛاہ آسن؟ خیر و بلایہِ ہٕنٛز۔ یِمن وتن پکُن آسان آسہِ، یُس سفر طے کرُن آسان آسہِ، یسروا۔ عظمت وٲلۍ پیغمبرو کوٚر بیان، یِمے وتہٕ ٲسۍزیو ہموار کران اور سختی کٔرۍزیو نہٕ لوٗکن، عوام الناسس واتنٲیزیو آرام۔ امی میانیو ٹاٹھیو تہٕ میانیو عزیزو، ذمہ داری چھِ تِمن لوٗکن پٮ۪ٹھ یِم اللہ تعالیٰ ہن وقتی طور کُنہِ منصبس پٮ۪ٹھ فائز کٔرۍ، وقتی طور، اور تِمن پٮ۪ٹھ چھُ یہِ چیٖز لازمی ملزوم، تِم آسن لوٗکن سۭتۍ نرم رویہ اختیار کران۔ اور یِہنٛدِ خٲطرٕ آسن تِم وتہٕ ہموار کران، یپٲرۍ پکُن یِہنٛدِ خٲطرٕ آسٲنی آسہِ۔ اور خٲطرٕ آسن بیٚیہِ بحیثیت خادم، بحیثیت خادم، یِتھ کٔنۍ اکھ خدمت گار آسان چھُ۔ اللہ تعالیٰ چھُ کران بیان، یُس یہِ زیُٹھ آسان چھُ، یہِ چھُ قومُک خادم آسان۔ اور یہِ گژھِ بحیثیت خادم آسُن من و عن۔ یہِ گژھِ بحیثیت خادم آسُن من و عن تیار پننہِ قومچہِ بھلٲیی خٲطرٕ۔ کیازِ یہِ ذمہٕ دٲری چھُنہٕ عیٲشی ہُنٛد ناو، یہِ چھُ امانتُک تہٕ اہم تریٖن ذمہٕ دٲری ہُنٛد ناو بیان کوٚر حضرت رب العالمین۔ امی وٕچھِو تُہۍ بے شمار احادیث مبارکن اندر، یِتھ کٔنۍ گُزشتہ جمعہس اندر تہِ تۄہہِ بوٗزوٕ، یِمن صاحب اقتدارن، یِمن کُن گٔے مخاطب عظمت وول پیغمبر صلی اللہ علیہ وسلم۔ اور یتھ اندر یِمن وعید آسہِ کرنہٕ آمٕژ کہ عوام الناسس برعکس تُہُنٛد رویہ کیُتھ گژھِ آسُن۔ اور اِتھے پٲٹھۍ چھُ حضرت امام ابو داود رحمت اللہ علیہ حدیث مبارک پننہِ کتابہِ اندر انان۔ فرماوان، عظمت وٲلۍ پیغمبرو کوٚر بیان صلی اللہ علیہ وسلم، فرموک، من ولاه الله عز وجل شيئا من أمر المسلمين، من ولاه، اکھ شخص، یعنی من چھُ عام لفظ، کانٛہہ تہِ شخص، اگر کانٛہہ شخص ذمہٕ دار آو بناونہٕ، أمِس آو وقتی طور اقتدار دِنہٕ، یہِ آو پتہٕ لوٗکن پٮ۪ٹھ، سمجھ حض یِوان، فائز کرنہٕ، سمجھِزیو، لوٗکن ہُنٛد زیُٹھ بناونہٕ، أمِس چھِ یہِ ذمہٕ دٲری۔ فرمو عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، شيئا من أمر المسلمين، مسلمانن ہٕنٛز کانٛہہ کٲم، کانٛہہ ذمہٕ دٲری آسہِ أمِس دِنہٕ آمٕژ، اور پتہٕ کیٛاہ کرِ؟ فاحتجب دون حاجتهم وقلتهم وفقرهم۔ عظمت وٲلۍ پیغمبرو کوٚر بیان، فاحتجب، یہِ کرِ پنُن دروازٕ بنٛد۔ سمجھنٕچ کٔرزیو کوٗشِش۔ یہِ آو لوٗکن ہُنٛد زیُٹھ بناونہٕ۔ یہِ آو عوام الناسس پٮ۪ٹھ فائز کرنہٕ، مسلط کرنہٕ۔ مگر وۄنۍ چھُ یِمن لوٗکن حاجت، وۄنۍ چھِ یِمن ضروٗرت۔ عظمت وول پیغمبرو کوٚر بیان، فاحتجب، یہِ کرِ یِمن نِش پردٕ اختیار، حجاب اختیار، یعنی یہِ کرِ یِہنٛدِ خٲطرٕ دروازٕ بنٛد۔ دروازٕ کیٛاہ کرِ؟ بنٛد۔ دون حاجتہم، یِمن آسہِ ہے کینٛہہ ضروٗرت، یِمن آسہِ ہے ضروٗری کٲم أمِس سۭتۍ، یا یِم آسہٕ ہن کُنہِ چیٖزٕکۍ محتاج، یا یِم آسہٕ ہن کُنہِ پریشٲنی اندر مبتلا، اور یِمن چھُ یہِ یقیٖن، أسۍ گژھو أمِس پننِس، یُس اَسہِ ذِمہٕ دار بنوومُت چھُ، زیُٹھ بنوومُت چھُ، یُس یہِ صاحبِ اقتدار چھُ، أسۍ گژھو أمِس نِش، اَسہِ اندن یہِ مسلہٕ۔ وفقرہم، یا یِم آسن غریٖب، یِم آسن مفلسی ہٕنٛز زندگی بسر کران، تکلیفٕچ زندگی بسر کران۔ اور یقیٖن آسہِ یِمن یی کہِ اَسہِ چھُ، ان اللہ یأمرکم ان تؤدوا الامانات الی اہلہا، سمجھنٕچ کٔرزیو کوٗشِش۔ اور یِمن چھُ یی ایمان یقیٖن کہِ اَسہِ چھُ پننہِ امانت أمِسٕے پُشرایِن۔ اَسہِ چھُ پنُن زیُٹھ یِہوٚے مُقرر کوٚرمُت، یہِ کڑِ اَسہِ ییٚمہِ محتٲجی، ییٚمہِ فاقہ کشی، اور یِمن ضروٗرتن اندر أسۍ مبتلا گٔمٕتۍ چھِ، یِم ضروٗرت اَسہِ چھِ، تِم کرِ یہِ سانہِ خٲطرٕ میسر۔ مگر عظمت وٲلۍ پیغمبر کوٚر بیان، فرمووُکھ، فاحتجب، مگر یہِ کرِ یِہنٛدِ خٲطرٕ یِم دروازٕ بنٛد۔ یہِ کیٛاہ کرِ یِم دروازٕ بنٛد؟ عظمت وٲلۍ پیغمبرو کوٚر بیان، فرمووُکھ، احتجب اللہ عنہ دون حاجتہ وخلتہ وفقرہ۔ فرمووُکھ، أمۍ کٔرۍ یِمن لوٗکن ہٕنٛدۍ دروازٕ بنٛد، أمۍ سٕنٛدِ خٲطرٕ کرِ عرشِ مجیدُک آگہٕ پنٕنۍ دروازٕ۔ کمہِ ساتہٕ؟ دون حاجتہ، ییٚمہِ ساتہٕ أمِس وۄنۍ ضروٗرت ٲس کانٛہہ چیٖز، ییٚمہِ ساتہٕ وۄنۍ یہِ کُنہِ چیٖزُک محتاج چھُ، ییٚمہِ ساتہٕ وۄنۍ یہِ کُنہِ فاقس اندر مبتلا گوٚو، کُنہِ ضروٗرتس اندر مبتلا گوٚو۔ عظمت وٲلۍ پیغمبرو کوٚر بیان، احتجب، أمۍ سٕنٛدِ خٲطرٕ کرِ دروازٕ بنٛد حضرت رب العالمین۔ اور محدثو کوٚر بیان، بالخصوص قیامت کہِ دۄہ محشر کِس میدانس اندر ییٚمہِ ساتہٕ یہِ پریشان آسہِ، ییٚمہِ ساتہٕ یہِ محتاج آسہِ، اور امہِ ساتہٕ چھِ وۄنۍ أمِس اللہ تعالیٰ سٕنٛدِ نظرِ کرمٕچ ضروٗرت۔ مگر بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، احتجب اللہ عنہ دون حاجتہ وخلتہ وفقرہ۔ أمۍ سٕنٛدِ حاجت، أمۍ سٕنٛدِ ضروٗرت وقتہٕ کرِ أمۍ سٕنٛدِ خٲطرٕ دروازٕ بنٛد حضرت رب العالمین۔ کیازِ أمۍ کٔرۍ دُنیاہس اندر تِمن لوٗکن ہٕنٛدِ خٲطرٕ دروازٕ بنٛد، یِمو لوٗکو ہٕنٛدِ ذٔریعہٕ، یِمو لوٗکو ہٕنٛدِ وساطتہٕ یہِ اتھ منصبس پٮ۪ٹھ فائز آو کرنہٕ۔ أمِس اوس حُکم رب العالمین سُنٛد، ان اللہ یأمر بالعدل والاحسان۔ ہے، لوٗکن کٔرۍزِ یِہنٛزٕ ضروٗرت یِم آسن، یِم کٔرۍزٮ۪کھ میسر۔ اور بالاحسان، ییٚمہِ ساتہٕ تِم پریشان آسن، ییٚمہِ ساتہٕ تِم پریشان آسن، ییٚمہِ ساتہٕ تِم محتاج آسن، تمہِ ساتہٕ روٗزِ ژٕ یِمن سۭتۍ شانہٕ بہ شانہٕ۔ یہِ کوٚرنس بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر یہِ تصویٖرٕے گٔے ختم، یِم حالاتٕے بدلے۔ یہِ فِکرٕے گٔے سانیو ذہنو اندر محو۔ آز چھِ أسۍ پننِس اقتدارس، پننہِ ذمہٕ دٲری تانی محدوٗد بس۔ اور توپتہٕ چھِ أسۍ وٕچھان، یِم اَسہِ پنٕنۍ ذٲتی مفاد چھِ، پنٕنۍ ذٲتی اغراض تہٕ مقاصد چھِ، أسۍ کِتھ کٔنۍ گژھو تِم پوٗرٕ کرنس اندر کامیاب۔ بس، سون معاملہٕ چھُ پتہٕ اوٚتنٕے تام محدوٗد روزان۔ اور نتیٖجہٕ چھُ نیران، عوام الناس چھُ دۄہ کھۄتہٕ دۄہ، دۄہ پتہٕ دۄہ مُشکِلاتن تہٕ مصائبن اندر مبتلا گژھان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، مگر اسلام چھُنہٕ ہرگز امہِ چیٖزٕچ تعلیٖم دِوان۔ بہٕ چھُس تۄہہِ بار بار ونان، پنٕنۍ تاریخ پٔرِو اور پرنس سۭتۍ دۄہرٲیِو یہِ پنٕنۍ تاریخ۔ یہِ چھِ سٲنۍ اسلٲمی تاریخ واللہ تھٮ۪کنس۔ تُہۍ وٕچھِو، عظمت وٲلۍ پیغمبرو کوٚر بیان صلی اللہ علیہ وسلم، مفہوم حدیث مبارکس اندر، یِتھ کٔنۍ گُذشتہ جمعس اندر فرمووُکھ، ییٚمۍ تہِ کٲنٛسہِ صاحبِ اقتدارن اقتدار حٲصِل کرنہٕ پتہٕ یا کٲنٛسہِ ذمہٕ دار شخصن ییٚمہِ ساتہٕ أمِس ذمہٕ دٲری دِنہٕ آیہِ، تو پتہٕ گوٚو نہٕ یہِ ذمہٕ دٲری پوٗرٕ کرنس اندر کامیاب، فرمووُکھ، الا حرم اللہ علیہ الجنہ۔ أمِس پٮ۪ٹھ کوٚر مطلقاً اللہ تعالیٰ ہن جنتس گژھُن حرام۔ اور یِہوٚے طریٖقہٕ تہٕ سلیٖقہٕ اخذ کرنہٕ پتہٕ چھِ أسۍ وٕچھان، یِم عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلمن پٮ۪ٹھ صاحبِ اقتدار، صاحبِ ذمہٕ دار شخص آیہِ، تِمو لوگ عظمت وٲلِس پیغمبر سٕنٛدِس اتھ فرماونس عملی جامہٕ۔ تُہۍ وٕچھِو، امیر المومنین حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِم امیر المومنین ٲسۍ اور تو پتہٕ اوس تِمن آسان مختلف ریاستن کُن گورنر، زیُٹھ، کانٛہہ امیر مقرر کٔرِتھ تس منصب عطا کرُن۔ مگر یہِ منصب دِنہٕ برونٛٹھ، اتھ کُرسی پٮ۪ٹھ بیہنہٕ برونٛٹھ، حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ اوس یِمن گۄڈٕ کینٛہہ شرط شروٗط تھاوان۔ اور پتہٕ ٲسۍ یِم شرط شروٗط لیکھنہٕ یِوان کہِ تۄہہِ چھُو اتھ اقتدارس پٮ۪ٹھ بیہنہٕ برونٛٹھ یِمن چیٖزن پٮ۪ٹھ عمل کرُن۔ اگر کٔرِو تہٕ ٹھیٖک، اگر نَے، تیٚلہِ چھِو نہٕ تُہۍ اقتدارس لایق۔ الشروط الصارمة على الولاة۔ شرط و شروط تھاوُن تِمن سۭتۍ یِم صاحبِ اقتدار چھِ بنان۔ وٕچھِو واللہ، یہِ چھِنہٕ کانٛہہ کہانی کینٛہہ۔ مےٚ چھُ بار بار ووٚنمُت، جمعہٕکۍ موقعہٕ چھِ سانہِ خٲطرٕ اویرنیس پروگرام۔ أسۍ گژھو فکری طور مضبوٗط گژھٕنۍ۔ اسلام کُس تقاضہٕ چھُ اسہِ مختلف حالاتو وِزِ کران۔ بہرحال، حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ چھُ یِمن کینٛہہ شرط شروٗط تھاوان۔ تتھ اندر چھُ اکھ شرط شروٗط یہِ، لا تركبوا برذونة، لا تركبوا برذونة۔ گۄڈنیُک شرط چھُ یی، ییٚمہِ ساتہٕ تُہۍ اقتدارس پٮ۪ٹھ بِہِو، تۄہہِ یی ذمہٕ دٲری دِنہٕ، لا تركبوا برذونة، تۄہہِ چھنہٕ سۄ سوٲرۍ، تتھ سوارِ پٮ۪ٹھ سوار گژھُن، یۄس سوٲرۍ تمامو سواریو کھۄتہٕ بہتریٖن سوٲرۍ آسہِ۔ کٔرۍزیو سمجھنٕچ کوٗشِش۔ لا تركبوا برذونة، یعنی مفہوٗم، سۄ سوٲرۍ چھنہٕ اختیار کرٕنۍ یۄس تمام سواریو کھۄتہٕ عمدہ سوٲرۍ آسہِ۔ نہ، اتھ نِش کوٚر منع یِمن حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ اور ولا تأكلوا نقيا، بیٚیہِ چھُنہٕ سُہ کھٮ۪ن کھیوٚن پانس، بیٚیہِ چھُنہٕ سُہ کھٮ۪ن تناول کرُن یُس تمامو کھٮ۪نو کھۄتہٕ نفیٖس کھٮ۪ن آسہِ۔ اور ولا تلبسوا ركيكا، بیٚیہِ چھُنہٕ سُہ لباس لاگُن یُس تمام لباس کھۄتہٕ عمدہ لباس آسہِ۔ ہنا کٔرۍزیو اتھ چیٖزس پٮ۪ٹھ غور و خوض۔ یعنی حضرت عمر رضی اللہ تعالیٰ عنہ چھُ یِمن یہِ چیٖز ذہن نشیٖن یژھان کرُن۔ یہِ اقتدارس پٮ۪ٹھ بِہِتھ تہِ چھِو نہٕ تُہۍ کانٛہہ خاص شخصیت، نہ۔ اقتدارس پٮ۪ٹھ بِہِتھ زٲنۍزیو، أسۍ چھِ قومٕکۍ خدمت گار۔ اسہِ چھِ تِم چیٖز کرٕنۍ یِم ییٚمہِ قوم خٲطرٕ، یِم عوام الناس خٲطرٕ، یِم لوٗکن ہٕنٛدِ خٲطرٕ آسان آسن۔ یعنی سون اقتدار حٲصِل کرنہٕ سۭتۍ گژھن لوٗکن ہٕنٛز زندگی آسٲنی سان گُزرٕنۍ، نہ کہِ مُشکِلات۔ تُہۍ حض چھِو قومٕکۍ خدمت گار۔ یِم تُہۍ زٲنِو، یہِ اقتدار، یہِ چھُ کُنہِ عیٲشی ہُنٛد ناو؟ نہ، یہِ چھُ اہم تریٖن ذمہٕ دٲری ہُنٛد ناو۔ فرمووُکھ، لا تركبوا برذونة، سوٲری چھنہٕ تمام سواریو کھۄتہٕ سۄ سوٲرۍ اختیار کرٕنۍ یۄس عمدہ سوٲرۍ آسہِ۔ ولا تأكلوا نقيا، کیٛاہ تگہِ مےٚ یہِ ونُن؟ ہے، عام کھٮ۪ن، یُس نہ عام کھٮ۪ن، سُہ اکھ غریٖب آسہِ گرس اندر کھٮ۪وان، سُے کھٮ۪ن کٔرۍزِ پننہِ خٲطرٕ اختیار۔ کیازِ تمہِ سۭتۍ گژھی ژےٚ یہِ چیٖز محسوٗس کہِ اکھ عام، اکھ غریٖب، اکھ عام انسان کِتھ کٔنۍ چھُ پنٕنۍ زندگی بسر کران۔ ژےٚ سۭتۍ گژھِ نہٕ سُہ حالت گژھٕنۍ، یِتھ کٔنۍ أسۍ پننِس عرفِ عامس اندر ونان چھِ، تٔمِس صاحبِ اقتدارس ونیوکھ، نہ حض قحط سٲلی گٔے، درٛاگ ووٚتھ۔ تٔمۍ ووٚن اورٕ، ادٕ اکھ کھٮ۪ن چھُ، یہِ کٔرِو کم۔ تس اوس پننہِ جایہِ گُمان کہِ یِتھ کٔنۍ بہٕ پانٛژو یا شیٚیو سِنیو سۭتۍ تناوُل کران چھُس، یِتھے کٔنۍ آسن شاید لُکھ تہِ کھٮ۪وان۔ حضرت عمر چھِ أمِس وَنان رضی اللہ تعالیٰ عنہ، نہ، لذیذ کھٮ۪ن چھُنہٕ کھیوٚن، عام انسان سُنٛد کھٮ۪ن چھُ اختیار کرُن۔ اور ولا تلبسوا رقيقا، اور یُس لباس چھُ لاگُن سُے یُس أکِس عام انسانس لباس۔ اور اَمِچ چھِ أسۍ وٕچھان حضرت عمر ابن الخطاب رضی اللہ عنہ، لچھِ بدی کلومیٹرن، مربع کلومیٹرن سردار، ییٚمہِ ساتہٕ لباس اوس لٲگِتھ، یہِ اوس آسان بوسیدہ، اتھ ٲس پیوند کٲری کٔرِتھ آسان۔ اور بیٛاکھ چیٖز اہم، ولا تغلقوا ابوابکم دون حوائج الناس، اور پننٮ۪ن دفترن، یِمن دفترن اندر تُہۍ بِہِتھ ٲسِو، بحیثیت لوٗکن ہٕنٛدۍ خدمت گار، ولا تغلقوا ابوابکم، تِمن دفترن تھٲیزیو بار یلہٕ، یِمن کٔرزیو نہٕ قُلُف۔ عوام الناس سٕنٛدِ خٲطرٕ تھٲیزیو دۄہس تہِ تہٕ راتس تہِ بار بٔنِتھ۔ کیازِ کیٛاہ چھِ خبر کٲنٛسہِ دُہٕلۍ گاشس یا کٲنٛسہِ اتھ راتھ ہٕنٛدِ تاریٖکی اندر آسہِ تُہنٛز ضروٗرت۔ لہذا ولا تغلقوا ابوابکم دون حوائج الناس۔ سبحان اللہ۔ یِم دروازٕ گژھن ؤتھۍ آسٕنۍ۔ اور یِمن دروازن پٮ۪ٹھ گژھن نہٕ دربان تہِ آسٕنۍ۔ چھُ اہم نقطہٕ۔ یہِ دربان گژھِ نہٕ ژےٚ أمِس صاحبِ اقتدارس تہٕ لوٗکن درمیان تھوٚد بنُن کینٛہہ۔ نہ، أمِس گژھِ بلا واسطہٕ رسٲیی آسٕنۍ أمِس صاحبِ اقتدارس۔ یہِ اوس گۄڈٕ شرط شروٗط حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ تھاوان پننٮ۪ن یِمن گورنرن، یِم مختلف ریاستن کُن روانہٕ ٲسۍ۔ اور سۭتۍ اوسُکھ ونان، فَإِن فَعَلْتُمْ شَيْئًا مِنْ ذَلِكَ، اگر تۄہہِ یِمو چیٖزو اندر کانٛہہ چیٖز کوٚروٕ اختیار، عمدہ سوٲرۍ، عمدہ لباس، عمدہ کھٮ۪ن کوٚروٕ پننہِ خٲطرٕ اختیار اور پننٮ۪ن دفترن تھووٕ بار بند، یِمن برن لٲگِو تۄہہِ قُلُف، لُکن ہٕنٛز ضروٗریات ہیٚکِو نہٕ تُہۍ پوٗرٕ کٔرِتھ۔ حضرت عمر بن الخطاب چھُ یِمن ونان، فَإِن فَعَلْتُمْ شَيْئًا مِنْ ذَلِكَ فَقَدْ حَلَّتْ بِكُمُ الْعُقُوبَةُ۔ اگر تۄہہِ یِمو چیٖزو اندر کانٛہہ چیٖز اختیار کوٚروٕ، تیٚلہِ چھُ قانوٗن مےٚ اجازت دِوان کہِ بِكُمُ الْعُقُوبَةُ، صاحبِ اقتدار آسنہٕ پتہٕ کرِ تۄہہِ پٮ۪ٹھ حد جٲری حضرت عمر ابن الخطاب، یعنی تۄہہِ دی سزا۔ تۄہہِ کیٛاہ دی؟ تۄہہِ دی سزا حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، اگر تۄہہِ یِمو چیٖزو اندر کانٛہہ چیٖز اختیار کوٚر۔ اور امہِ پتہٕ دِمو أسۍ پانس کُن نظر، پننٮ۪ن تِمن شخصیاتن کُن وٕچھو أسۍ، یِمن معموٗلی کانٛہہ ذمہٕ دٲری دِنہٕ آیہِ، پتہٕ وٕچھو تِہُنٛد حالات کیٛاہ چھِ۔ اکھ نہٕ کینٛہہ، زٕ زٕ دربان چھِ دروازٕ۔ سیاست کِس میدانسٕے یوت اندر نہٕ کینٛہہ، وۄنۍ چھِ اسلٲمی تنظیٖمن اندر تہِ اکھ نہٕ کینٛہہ، زٕ زٕ صاحبان، زٕ زٕ دربان چھِ کھڑا، یِم نہٕ چانہِ ضروٗریات ژےٚ أمِس تام واتناونہٕ دِوان چھِ۔ یہِ چھِ حالات۔ أمِس چھِ تاریخ گواہ۔ فرماوان، أکِس ریاستس اندر ووت شخص اکھ دۄہ اکہِ لٹہِ۔ یِہوٚے گوٚو حضرت عمر ابن الخطابس نِش رضی اللہ تعالیٰ عنہ۔ شکایت ہٮ۪تھ، دوٚپنس، یُس شخص ژےٚ اسہِ پٮ۪ٹھ مسلط کوٚرمُت چھُ، اے عمر رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ أسۍ أمِس نِش پننہِ ضروٗریات ہٮ۪تھ گژھان چھِ، پنٕنۍ مشکلات ہٮ۪تھ گژھان چھِ، پنٕنۍ مسلہٕ ہٮ۪تھ گژھان چھِ، أمۍ چھُ پننِس برس پٮ۪ٹھ دربان مقرر کٔرمٕتۍ، یِم اسہِ تہٕ تٔمِس درمیان ٹھوٚر بنان چھِ۔ اسہِ چھُ تِمن واریاہ چیٖز پٮ۪وان سمجھاوُن۔ تو پتہٕ ییٚلہِ تِمن باسان چھُ، تیٚلہِ چھِ تِم اسہِ اندر دِوان گژھنہٕ۔ اے عمر رضی اللہ تعالیٰ عنہ، یہِ چھُ سانہِ خٲطرٕ انتہٲیی مشکل۔ ییٚمہِ ساتہٕ یہِ گوشن اندر گوٚو حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ، امی ساتہٕ چھِ خط روانہٕ کران أمِس گورنرس کُن، فكتب إليه، اور اتھ اندر چھِس لیکھان، فقد بلغني أنك اتخذت حاجبا عن حوائج الناس۔ دوٚپنس، میٲنِس یتھ نوٹسہِ اندر آو کہِ ژےٚ چھُتھ پننِس برس پٮ۪ٹھ دربان کھڑا کٔرمٕتۍ، چپرٲسۍ کھڑا کٔرمٕتۍ، یِم لوٗکن ہٕنٛدِ خٲطرٕ مشکلاتٕکۍ اسباب چھِ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھِ أسۍ ونان، فلا تفعل واجعل بابك مفتوحا للناس۔ فرموس، فلا تفعل، فرمون دستی ہٹاو یہِ، دستی۔ نتہٕ کرِ ژےٚ پٮ۪ٹھ حد جٲری حضرت عمر بن الخطاب رضی اللہ تعالیٰ۔ بعض مورخو لیوٗکھ، یہِ دروازے زول حضرت عمر رضی اللہ تعالیٰ عنہ۔ سُہ دروازٕ چھُنہٕ منظوٗر حضرت عمر صٲبس کینٛہہ، یُس دروازٕ لوٗکن ہٕنٛدِ خٲطرٕ ٹھوٚر بنہِ۔ أسۍ ہے چھِ لوٗکن ہٕنٛدۍ خدمت گار۔ كلكم راع وكلكم مسؤول عن رعيته والإمام الذي، أسۍ چھِ صاحب اقتدار، أکِس أکِس چیٖزس متعلق پرژھِ اسہِ حضرت رب العالمین۔ فلا تفعل، ہرگز ہٹاو نہٕ یہِ، جل جل ہٹاو نہٕ یہِ، نتہٕ کرِ ژےٚ پٮ۪ٹھ حد مقرر حضرت عمر رضی اللہ تعالیٰ۔ اور واجعل بابك مفتوحا للناس ليصل إليك الضعيف والمظلوم۔ ليصل إليك، دروازٕ تھاو یلہٕ، تاکہِ يصل إليك، ژےٚ تانۍ واتہِ بلا واسطہٕ، بالواسطہٕ نہٕ کینٛہہ، بلا واسطہٕ گژھِ ژےٚ نِش اکھ کمزور شخص تہِ واتُن، بیٚیہِ اکھ مظلوٗم شخص تہِ واتُن۔ اور مورخو لیوٗکھ، یہِ حکم نامہٕ واتنہٕ پتے آیہِ یِم شخص معزوٗل کرنہٕ، یِم برس پٮ۪ٹھ ٲسۍ فائز آمٕتۍ کرنہٕ۔ یہِ چھُ اَسہِ اسلام ہیٚچھناوان۔ یعنی یُس صاحب اقتدار چھُ، لوٗکن ہُنٛد خدمت گار، أمۍ سٕنٛدِ سۭتۍ گژھِ آرام واتُن، نہ کہِ مشکلات گژھن پیدا گژھٕنۍ۔ امی ووٚن نا مےٚ تۄہہِ گُزشتہ جمعہس اندر، دعا کوٚر أمۍ سٕنٛدِ خٲطرٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پروردگار کریمہ، اگر کانٛہہ سُہ صاحب اقتدار شخص چھُ، پتہٕ آسہِ أمۍ لوٗکن پٮ۪ٹھ سختی کٔرمٕژ، فاشفق علیہ، أمۍ سٕنٛدِ خٲطرٕ کوٚر بد دعا حضرت رسول اکرم۔ فرموس، رب العالمین، ژٕ کٔرزِ أمِس پٮ۪ٹھ سختی۔ اگر کانٛہہ صاحب اقتدار چھُ، أمۍ کوٚر لوٗکن سۭتۍ یعنی نرم رویہ اختیار، ففرق بہ، پروردگار کریمہ، ژٕ کٔرزِ أمِس سۭتۍ آسان۔ یہِ کوٚر دعا أمۍ سٕنٛدِ خٲطرٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور میانیو ٹاٹھیو تہٕ میانیو عزیزو، اللہ تعالیٰ چھُ امی چیٖزٕچ باوتھ کران، ان اللہ یأمر بالعدل والاحسان۔ اے صاحب اقتدار، اقتدارس پٮ۪ٹھ فائز گژھن والیو، یاد تھٲیزیو، تُہۍ چھِو قومٕکۍ خدمت گار۔ یسروا ولا تعسروا۔ تنگی مہٕ کٔرِو پٲدٕ، سختی مہٕ کٔرِو پٲدٕ۔ یسروا، آسٲنی کٔرِو لوٗکن ہٕنٛدِ خٲطرٕ۔ لوٗکن ہٕنٛز زندگی گژھِ آسان بنٕنۍ، نہ کہِ یِہنٛدِ خٲطرٕ گژھِ زندگی مشکل گژھٕنۍ۔ اتھ کوٚر منع حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور وسکنوا ولا تنفروا یا بشروا ولا تنفروا۔ اکھ أکِس سۭتۍ تھٲیِو ماے تہٕ محبت۔ یہِ چھُنہٕ صرف مُسلمان یوت، نہ۔ اکھ شخص گژھِ بیٚکِس شخصس بوے تصور کرُن۔ أمِس گژھِ أمِس سۭتۍ دِلی محبت آسُن۔ ولا تنفروا، نفرت مہٕ پھٲلٲیِو۔ یہِ کیٛاہ چھُ اسلام ہیٚچھناوان؟ اور پننہِ کردار سۭتۍ، پننہِ طریٖقہٕ تہٕ سلیٖقہٕ سۭتۍ کوٚر اَسہِ یہِ اسلام تہِ بدل۔ فرمووُکھ، ولا تنفروا، تِم بیان مہٕ دِیِو، تِم چیٖز مہٕ کٔرِو اختیارٕے، ییٚمہِ سۭتۍ عوام الناسس درمیان نفرت پٲدٕ گژھِ۔ نہ، اتھ کوٚر منع حضرت رسول۔ فرمووُکھ، محبت کٔرِو پانہٕ۔ اور بحیثیت خادم، اگر تُہۍ اقتدارس پٮ۪ٹھ چھِو، بحیثیت خادم گٔژھِو تُہۍ قومٕکۍ آسٕنۍ، اَمی چیٖزُک مظٲہرٕ چھُ کرُن۔ اَمی وٕچھِو تُہۍ حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ۔ تۄہہِ آسہِ بوٗزمُت، بہٕ کرٕ صرف یاد دہانی کرنٕچ کوٗشش۔ جددوا ایمانکم، ییٚمہِ سۭتۍ سون ایمان تازٕ گژھِ۔ تاریخ چھِ گواہ، دۄہسٕے یوت ٲسۍ نہٕ آسان حضرت عمر سٕنٛدِس دفترس بار ؤتھۍ۔ یِم بار ٲسۍ آسان راتس تہِ ؤتھۍ۔ دۄہس گوٚو ٲستٕے، راتھ کیُتھ تہِ اوس حضرت عمر ابن الخطاب نیران رضی اللہ تعالیٰ عنہ بحیثیت خادم۔ کٲنٛسہِ ما کانٛہہ ضروٗرت، کٲنٛسہِ ما کانٛہہ سختی، کانٛہہ ما کُنہِ جایہِ محتاج، کٲنٛسہِ ما کُنہِ چیٖزٕچ ضروٗرت، أمِس کرِ یِم چیٖز میسر حضرت عمر ابن الخطاب۔ کیٛازِ مےٚ ووٚن نا، اقتدار آسُن چھُنہٕ عیٲشی ہُنٛد ناو، آرامُک ناو، نہ، یہِ چھُ أکِس بٔڑِس، أکِس عظیٖم امانتُک ناو قرار دیُتمُت حضرت رب العالمین۔ اکھ بٔڑ اکھ ذمہٕ دٲری۔ بہرحال، حضرت عمر اوس شامس تہِ راتھ کیُتھ تہِ پننِس دفترس بار ؤتھۍ تراوان۔ اور پتہٕ اوس نٮ۪بر تہِ نیران۔ پتہٕ اوس بازارن کُن تہِ پھیران۔ پتہٕ اوس صحراہس کُن تہِ گژھان۔ پنُن غلام حضرت اسلم رحمہ اللہ، سُہ کران بیان، فرموان، دۄہ اکہِ لٹہِ پیٚیہِ أکِس خٲمس کُن، یُس دوٗر أکِس صحراہس اندر اوس، راتھ کیُتھ نظر حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ فرمان، اتہِ پیٚیَس اتھ نا ژٲنٛگِس کُن دوٗرِ نظر، یہِ وٕچھُن زوتان۔ فرماوان، قدم تُلِکھ جلدی، تیز تیز آو پکنہٕ اور اتھ خٲمس اندر وٲتۍ۔ اتہِ وٕچھِکھ اکھ بٔڑ اکھ عمر رسید خاتوٗن اکھ۔ أمِس ٲسۍ لۄکٕٹۍ بچہِ تہِ۔ أمۍ اوس ژۄلہِ پٮ۪ٹھ آب ٲس گرٛٮ۪کناوان ژۄلہِ پٮ۪ٹھ۔ خۄردٕ نوشُک سامان ٲسِس نہٕ میسر کینٛہہ۔ شُرٮ۪ن ٲس بۄچھِ لٔجمٕژ۔ یہِ ٲس یِمن یہِ تسلی دِوان کہِ اَتھ پٮ۪ٹھ چھُ مےٚ لوگمُت، یہِ گژھِ وُنہِ تیار، بہٕ دِمو تۄہہِ کھٮ۪نہٕ خٲطرٕ، مگر اَتھ پٮ۪ٹھ اوس ژھوٚرُے آب۔ انتہٲیی مفلسی ہُنٛد یا انتہٲئی مفلوک الحال، سُہ اوس سُہ دور، یتھ دورس اندر یِم خلفائے راشدین تہِ ٲسۍ۔ بہرحال، حضرت عمر چھُ اتھ خۭمس اندر أمِس عمر رسید خاتوٗن وٕچھان، بیٚیہِ أمۍ سٕنٛدِس اتھ عیالس تہِ وٕچھان۔ اتھ اندر آسہٕ أمِس کورِ تہِ، اتھ اندر ٲسۍ لۄکٕٹۍ بچہِ لڑکہٕ تہِ، مگر یِمن چھُ شفقت چہِ نظرِ وٕچھان حضرت عمر بن الخطاب رضی اللہ۔ یِم ما چھِ سانہِ نظرِ؟ أسۍ ما چھِ محفوٗظٕے کُنہِ جایہِ؟ وۄنۍ چھُنہٕ سون عزت یا سانٮ۪ن ماجٮ۪ن، کورٮ۪ن، بیٚنٮ۪ن ہُنٛد عزت محفوٗظٕے کُنہِ جایہِ۔ آز یِم اَسہِ محافظ بنٲومٕتۍ ٲسۍ، تِمے بنے سانٮ۪ن کورٮ۪ن، بیٚنٮ۪ن، سانٮ۪ن ماجٮ۪ن، سانٮ۪ن زنٮ۪ن ہٕنٛدٮ۪ن عزتٕکۍ تہٕ عصمتٕکۍ دُشمن بنے نہٕ حض؟ یِم أسۍ محافظ بنٲومٕتۍ ٲسۍ۔ تُہۍ وٕچھِو کۭتیاہ حالات کُس تقاضہٕ چھِ اَسہِ کران۔ أسۍ کمہِ سماجٕچ چھِ أسۍ تشہیٖر کران؟ اَسہِ برونٛٹھ کنہِ کمہِ سماجٕچ تصویٖر چھِ ہاونہٕ؟ بہرحال، حضرت عمر چھُ یِمن وٕچھان رضی اللہ۔ أمِس عمر رسید خاتوٗن گوٚو مُخاطب، دوٚپنَس، "چون حال کیٛاہ؟" مگر أمۍ خاتوٗنہِ پرٛزنوو نہٕ یہِ، یہِ چھُ وقتُک خلیفہٕ۔ یہِ ٲس انتہٲئی اتھ نہ غصہٕ کِس حالتس اندر۔ یہِ گٔے مُخاطب عمر ابن الخطاب صٲبنس، دوٚپنس، "گوٚبرا، نیر پانس، ژےٚ کیٛاہ یتھ سۭتۍ؟ بہٕ چھَس پیاران، کر گژھِ محشرُک میدان برپا، کر گژھِ محشرُک میدان برپا، اور بہٕ ترٛاوٕ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس گریبانس تھپھ۔" اور دپس، اے عمر، اکھ ٲس چٲنۍ حکوٗمت، ژٕ اوسُکھ اقتدارس پٮ۪ٹھ فائز، اور بیٚیہِ اوسُس بہٕ تہٕ میون عیال، یِم دۄہ وادن ٲسۍ فاقے آسان۔ اور یہِ مقدم کرٕ بہٕ دٲیِر اللہ تعالیٰ سٕنٛدِس دربارس اندر حضرت عمر ابن الخطابس خلاف۔ یِم ٲسۍ جواب دہ آسان، انشاءاللہ ونو آیندٕ جمعہس اندر جواب دہ ہُنٛد احساس کیٛاہ اوس آسان۔ نہ حض، مےٚ ترٛٲومے ییٚتنَس سیٚکٮ۪س 10 ترٛوڈٕ تہٕ بس۔ مےٚ ترٛاومے یَتھ وَتہِ میٚژِس ژور گاڑِ تہٕ بس۔ حق ادٲیی گٔے۔ أکِس أکِس چیٖزس متعلق پرٛژھو حضرت رب العالمین۔ بہٕ وَنہٕ بیٚیہِ، یہِ اقتدار آسُن چھُنہٕ عیٲشی ہُنٛد ناو کینٛہہ، یہِ چھُ اہم تریٖن ذمہٕ دٲری۔ اگر ژٕ مُسلمان چھُکھ، ژےٚ گژھی سمجھ یُن، ان اللہ یامرکم ان تؤدوا الامانات الی، یہِ چھِ اہم تریٖن امانت، ذمہٕ دٲری چھِ اللہ تعالیٰ دِوان۔ اگر ژےٚ پننہِ جایہِ یقیٖن چھُے، بہٕ ہٮ۪کہٕ نہٕ یہِ ذمہٕ دٲری پوٗرٕ کٔرِتھ، ژےٚ پزی نہٕ تیٚلہِ یہِ ذمہٕ دٲری رٹٕنۍ کینٛہہ۔ بہرحال، حضرت عمر ییٚلہِ بوزان چھُ، أمِس پٮ۪ٹھ گوٚو دہشت، أمِس پٮ۪ٹھ گوٚو خوف جٲری۔ أمۍ تُج دَو اَتھ پٮ۪ٹھ بیت المالس تام، پنُن خادم، یہِ غلام چھُ سۭتۍ حضرت اسد۔ اَتہِ تُلُن کیٛاہ تام چیٖز، بوٚرُن ٹھیلس، یہِ ترٛووُن پننٮ۪ن شانن پٮ۪ٹھ۔ کُس؟ امیر المومنین۔ لۄکُٹ پہم افسر آسہِ نا، فایل تُلہِ نہٕ اتھس کٮ۪تھ، مہ حض تُلہِ، دپہِ، ہے، یہِ چھُنہٕ میانہِ شایان شان۔ نہ، کیٛاہ تُلہِ؟ دپہِ، اتھ گژھِ تُلن وول آسُن۔ گاڑِ آسہِ کھسُن، دپہِ، نہ، اتھ گژھِ دروازٕ کھولن وول آسُن بیٛاکھ۔ بہرحال، وقت ہیوٚتُن واتُن۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ پننٮ۪ن شانن پٮ۪ٹھ تُلان۔ کُس عمر؟ بہٕ وَنہٕ بیٚیہِ۔ فرمووُکھ، لو کان بعدی نبی لکان عمر ابن، اگر نبی سجہِ ہے عظمت وٲلِس پیغمبرس پتہٕ کانٛہہ، اگر نبوتٕکۍ دروازٕ یلہٕ آسہٕ ہن، تیٚلہِ آسہِ ہے عظمت وٲلِس پیغمبرس پٮ۪ٹھ نبی حضرت عمر بن الخطاب، مگر نبوتٕکۍ دروازٕ چھِ۔ پنُن خادم چھُ ونان، اے عمر، یہِ حض تُلہٕ بہٕ، یہِ چھےٚ میٲنۍ کٲم۔ مگر عمر اوس مسلمان خلیفہ۔ یہِ گوٚو مخاطب، دوٚپنس، ژےٚ بوٗزُتھ نا أمۍ خاتوٗن کیٛاہ ووٚن؟ اے اسلم، أأنت تحمل عني وزري يوم القيامة؟ کیٛاہ قیامت کہِ دۄہ یُس یہِ بار مےٚ پٮ۪ٹھ ترٛاوَن واجِنۍ چھِ اللہ تعالیٰ سٕنٛدِس بارگاہہِ اندر، سُہ بار تُلکھا تتہِ ژٕ؟ سُہ چھُنہ مےٚ تُلُن۔ أأنت تحمل عني وزري يوم القيامة؟ ژٕ تُلکھا قیامت دۄہ میون بار؟ لا يحمل منه شيئا۔ کیٛاہ چھُ قرآن مجید؟ اَسہِ ما چھُ قرآن خبرٕے؟ اللہ تعالیٰ چھُ قرآن مجیدس اندر بیان کران، لا يحمل منه شيئا، ییٚمۍ سُنٛد یُس بار آسہِ، تس چھُ پنُن بار پانے تُلُن۔ کیٛاہ چھُس تُلُن؟ ییٚمِس یوٗتاہ بوج آسہِ، تس چھُ پنُن بوج پانے تُلُن۔ لا يحمل منه شيئا، کانٛہہ تُلہِ نہٕ کٲنٛسہِ ہُنٛد بور۔ کہِ بیٚیہِ جایہِ، ولا تزر وازرة وزر أخرى، کانٛہہ تُلہِ نہٕ کٲنٛسہِ ہُنٛد بور، یا رسول۔ دوٚپنس، أأنت تحمل، ژٕ تُلکھا؟ لہذا کٔرِتھ مےٚ دِ ژٕ یہِ بور ییٚتہِ پانے۔ امہِ پتہٕ چھُ واتناوان أمِس عمر رشید خاتوٗن تام اور کھیاوان چاوان۔ بعض مورخو لیوٗکھ، یُس یہِ ژوٚل چلان ٲس یا ژھٮ۪تہٕ گٔمٕژ، اتھ چھُ پننہِ دہانہٕ سۭتۍ پھۄکھ دِوان عمر ابن الخطاب۔ گرد چھےٚ وۄتھان، چھِنہ لژھ وۄتھان، سوٗر وۄتھان، یہِ چھُ جسمس، یتھ کپرس، یتھ حض یتھ پلون لاران، اتھ رویس لاران، اتھ ریشس لاران حضرت عمر ابن الخطاب سُنٛد۔ اور پتہٕ آے یہِ بیت المالس اندر رجسٹر کرنہٕ اور پتہٕ اوس أمۍ سُنٛد خیال۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ چھُ آسان، یُس صاحبِ اقتدار چھُ آسان، یہِ چھُ آسان کیٛاہ؟ قومُک خدمت گار۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امی چیٖزٕچ باوتھ کٔر رب العالمینن، ان اللہ یأمر بالعدل والاحسان۔ اقتدارس پٮ۪ٹھ بیہن والیو، تُہۍ ہا چھِو قومٕکۍ خدمت گار۔ یہِ اقتدار چھُنہٕ عیٲشی ناو، البتہ یہِ چھُ أکِس اہم تریٖن ذمہٕ دٲری۔ مگر اَسہِ چھِ یہِ ذمہٕ دٲری، اَسہِ چھِ یہِ ذمہٕ دٲری۔ بعض اوقات تِمن یہِ ذمہٕ دٲری دِژمٕژ، یِم نہٕ اتھ ذمہٕ دٲری لایق کِہیٖنۍ چھِ۔ امی چھُ کٲشِر مفسر قرآن، کٲشِر مفسر قرآن حضرت شیخ نور الدین نورانی رحمۃ اللہ۔ تِم چھِ أتھۍ کُن اِشارٕ کران، دپان، نصر بابہٕ ژٕ بوز غورٕ سُنٛد وژن۔ نصر باب اوس پنُن نا یہِ شاگرد، پنُن نا رفیق، پنُن دوست، پنُن شفیق حضرت شیخ نور الدین نورانی رحمۃ اللہ۔ تٔمِس کُن مخاطب، نصر بابہٕ ژٕ بوز غورٕ سُنٛد وژن، سورٕ سُنٛد وَڈِ آسہِ مورٕ سُنٛد تاج۔ یہِ کیٛاہ گوٚو؟ یعنی یُس نہٕ اتھ اقتدارس لایقٕے چھُ، سُے تھوٚوتن ژےٚ اتہِ۔ ژٕ تہِ ہا چھُکھ ذمہٕ دار۔ کیازِ عظمت وٲلۍ پیغمبرو کوٚر بیان، انزلوا الناس علی منازلہم۔ سُہ شخص تھٲوُن تتنس، پرٛٮ۪تھ اکھ شخص تھٲوُن تتنس یۄس تٔمۍ سٕنٛز اصل جاے چھِ۔ انزلوا الناس علی منازلہم، پننہِ پننہِ جایہِ تھٲیزیون سُہ شخص ییٚمِس شخص سٕنٛز یۄس جاے آسہِ۔ مےٚ چھےٚ مثال دِژمٕژ، بوٗٹ آسہِ واریاہ درٛوگ، آسہِ نہ حض؟ 10، 20، 30، 40 لچھس رۄپیس تہِ چھُ بوٗٹ، مگر جاے کتہِ نس چھس؟ کھۄرن اندر۔ تی حض؟ ٹوٗپۍ انکھ ژٕ 100 رۄپیس، 50 رۄپین، 200 رۄپین، مگر جاے کتہِ نس چھس؟ قۭمتہِ اعتبار ما کھالکھ ژٕ بوٗٹ کتہِ نس؟ کلس پٮ۪ٹھ مہ حض کھالکھ۔ یِہوٚے گوٚو، انزلوا الناس علی منازلہم۔ پرٛٮ۪تھ اکھ چیٖز تھٲیزیون تٔتنی، ییٚتہِ نہٕ سُہ سجہِ۔ اگر تۄہہِ یہِ ڈول ونہِ، تیٚلہِ چھِو تُہۍ ظُلم کران۔ دوٚپُس، نصر باب، ژٕ بوز گورٕ سُنٛد وژُن۔ سورٕ سٕنٛز وَرِ آسہِ مورٕ سُنٛد تاج۔ مورٕ سُنٛد تاج، یہِ آسہِ أکِس تٔمِس شخصس پٮ۪ٹھ آمُت ترٛاونہٕ، ییٚمِس خصلت آسہِ ہوٗنۍ سٕنٛز خصلت، ییٚمِس خصلت آسہِ أکِس بتہٕ سٕنٛز خصلت، یُس صرف پنُن مفاد، پنُن یِم چیٖز آسہِ وٕچھان۔ وٮ۪تھٕ ہۄکھن، ہنر گرٛزن، تیٚلہِ مالہِ آسہِ وانٛدر۔ وٮ۪تھٕ ہۄکھن، کۄلن آسہِ نہٕ آبٕے۔ یِم کۄلہٕ سجان چھِ، یِہنٛز سجاوٹ کیٛاہ چھِ؟ چھُنہٕ حظ آب؟ یِم ہۄکھن، یعنی لُکن آبہٕ خٲطرٕ، آبہٕ قطرٕ خٲطرٕ آسن لُکھ محتاج۔ یُس چٮ۪نُک آب تہِ آسہِ، یہِ تہِ گژھِ غٲب۔ پریشان لُکھ، آب چھِنہٕ حظ؟ سٲری پریشان۔ وٮ۪تھٕ ہۄکھن تہٕ ہنر گرٛزن، تیٚلہِ مالہِ آسہِ۔ یعنی وۄنۍ چھُ بیٛاکھ چیٖز مُراد۔ یعنی اصل چیٖز چھِنہ اصل، یِم اصل افراد آسن، کیریکٹر آسن، یِم آسن نہٕ موٗجوٗدٕے کُنہِ جایہِ، یِہُنٛد نام و نِشانٕے آسہِ۔ البتہ تِم لوٗکھ یِم عوام الناس خٲطرٕ خطرٕ آسن، یِم سٲنِس عزتس عصمت خٲطرٕ خطرٕ آسن، یِم آسن وفو۔ یِم کیٛاہ آسن؟ وٮ۪تھٕ ہۄکھن تہٕ ہنر گرٛزن۔ ہنر گوٚو یی مٕکرِ ناگ، یپٲرۍ نجاست تہٕ آبہٕ کوڑ آسہِ۔ تیٚلہِ مالہِ آسہِ واندر راج، اور راج آسہِ سُہ، یِتھ کٔنۍ واندُر چھُنہ زٕل دِوان، چھُنہ حظ زٕل دِوان، تَمہِ سۭتۍ چھُنہ تکلیٖف واتان تہِ حظ؟ یعنی سُہ راج آسہِ تکلیٖفس اندر آسکھ ژٕ، آسٲیشی اندر آسکھ نہٕ ژٕ، پرٛٮ۪تھ لحاظ آسکھ ژٕ پریشان۔ لہذا میانیو ٹاٹھیو تہٕ میانیو عزیزو، اللہ تعالیٰ ہس منگو پروردگار کریم دِیِن بڑِ پایہِ پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیق۔ اقول قولی هذا واستغفر الله لي ولكم ولسائر المسلمين۔ ربنا تقبل منا انك انت السميع۔